وبالوالدین احسانا۔ معراج مون تٔمۍ یُس پننِس مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرن وول۔ ٲخری لمحات چھِ یِم ییٚمہِ اجتماعٕکۍ۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ یۄس مےٚ آیت کٔر تۄہہِ برونٛہہ کنہِ تلاوت سورہ لقمانٕچ، رۄب فرماوان، "ووصینا الانسان بوالدیہ"۔ مےٚ کٔر وصیت أمِس انسانس، اتھ اندر نہٕ مسلمانٕے یوت، مےٚ کٔر پوٗرٕ انسانیتس یہِ وصیت، ہتو میانیو بندو، عربٕکۍ چھِوا، عجمٕکۍ چھِوا، کرٛہِنۍ چھِوا، وۄزٕلۍ چھِوا، سفید چھِوا، پٔرمٕتۍ چھِوا، لیکھمٕتۍ چھِوا، ان پڑھ چھِوا، امام چھِوا، مقتدی چھِوا، افسر چھِوا، زمیندار چھِوا، مےٚ کٔرمو وصیت، "ووصینا الانسان بوالدیہ"۔ اے میانیو بندو، پننٮ۪ن والدینن سۭتۍ کٔرزیو حسنِ سلوک۔ خاص کر چھِس یہِ ونان، "حملتہ امہ وہنا علی وہن"، یہِ موج تھٲیزن خصوٗصی طور یاد۔ ییٚلہِ روح چھُے پھوٗکنہٕ یِوان أمۍ سٕنٛدِس رحمس اندر، امہِ پتہٕ ییٚلہِ شِکمس اندر أمۍ سٕنٛدِس لرِ پھِرُن چھُکھ دِوان، حرکت چھُکھ کران، پتہ چھنہٕ کۭژاہ لٹہِ چھُکھ پننہِ ماجہِ زُو کڑان۔ چانہِ حرکتٕچ چھِ تٲڑ، یُتھُے ماجہِ ہٕنٛدِس رحمس اندر چھُکھ کانٛہہ تہِ حرکت کران، ماجہِ چھُ زٔمیٖنس پٮ۪ٹھ ٲسِتھ، گرس منٛز ٲسِتھ، واریاہہِ لٹہِ چانہِ حرکت کرنہٕ سۭتۍ زن تہِ زُو نیران۔ رۄب دپان، یہِ چھے ژےٚ بارِ تُلان، 9 رٮ۪تن بارِ تُلنس اندر کم مراحل تہٕ کم معاملات تہٕ کم مسٲیل تہٕ کم مصیبت چھِ پٮ۪وان ماجہِ کرٕنۍ برداشت۔ تہِ پرٛژھِو تِمن ماجن، یِمن ماجن چھُ گۄڈنِکے رٮ۪تہٕ وننہٕ یِوان، آ بخشٲیِش چھے کٔرمٕژ رۄبِ کایناتن، مگر بہٕ مِس چھِسی دِوان وٕنکٮ۪نس ڈایریکشن، بہٕ مِس چھِسی وٕنکٮ۪نس ونان، بچس چھُے خطرٕ، برابر چھُے روزُن 9 رٮ۪تن یٔڈ ہیوٚر کُن کٔرِتھ بیڈس پٮ۪ٹھ۔ یہِ موج چھِ چانہِ موٗجوٗب یٔڈ ہیوٚر کُن کٔرِتھ 8 رٮ۪تن، 7 رٮ۪تن، 6 رٮ۪تن پنُن غذا کران تناوُل۔ لرِ نہٕ پھیرُن نہ دٔچھِنۍ نہ کھووُرۍ، دپان مےٚ ووٚن مِسہِ، اگر لرِ پھیرٕکھ بچس واتی نقصان۔ یہِ چھِ چانہِ خٲطرٕ 7 رٮ۪تن پنٕنۍ یٔڈ ہیوٚر کُن کٔرِتھ شۄنٛگان۔ اوٚتھُے انناوان پِشاب بانہٕ، پِشاب تہِ بیڈس پٮ۪ٹھٕے کران۔ تھپھ کٔرِتھ چھِس نِوان لیٹریٖن تام، مگر دپان وارٕ وارٕ بیہنٲیِم، یُتھ نہٕ میٲنِس امانتس گژھِ کُنہِ قٕسمُک کانٛہہ تہِ خلل۔ اللہ اکبر، اللہ اکبر۔ پروردگار چھُ ونان، یُتُے اوت نہٕ کینٛہہ، ییٚلہِ ہا وۄنۍ ولادت چھُکھ لبان، تہِ پرٛژھ پننہِ ماجہِ، یہِ چھُ موت و حیاتٕچ کشمکش۔ اوے ووٚنُس اسلامن، اگر اتھ حالتس اندر کانٛہہ موج گُزرے، تٔمِس چھُنہٕ عام موت لیکھنہٕ یِوان، سۄ چھِ یِوان شہیدہ مُجرہ در دربارِ حضرت اللہ، تٔمِس چھُ شہادتُک موت لیکھنہٕ یِوان۔ رۄب ونان، یُتُے یوت نہٕ کینٛہہ، وفصالہ فی عامین، امہِ پتہٕ چھِ أسۍ 2 ؤرین دۄد چاوناونٕچ جایہِ سُہ عذاب کران۔ یہِ چھِ موجی بہتر زانان۔ منٛزٕ چھُکھ 2.5 وُہُر، 3 وُہُر تہِ دۄد چٮ۪وان۔ وۄنۍ چھِ موج دپان، یہِ چھُنہٕ دۄدٕے ترٛاوان۔ وۄنۍ چھِم پٮ۪وان مرژٕوانٛگن یتھ جایہِ متھٕنۍ۔ دپان چھُس، أمِس گوٚژھ کُنہِ طریٖقہٕ گژھُن دۄد چیوٚن مشرب۔ خبر کوٗتاہ چھُکھ چٮ۪وان۔ ساینٹِفِکلی تہِ چھُ وننہٕ یِوان، کوینٹل واد چھُکھ چٮ۪وان۔ کوینٹل واد چھُکھ چٮ۪وان۔ ساینٹِفِکلی تہِ چھُ وننہٕ یِوان، چٲنِس ماجہِ ہٕنٛدِس دۄدس تہٕ بٕلڈس چھِ پانہٕ ؤنۍ کنیکشن، رِلیشن شِپ۔ چانہِ دۄد چٮ۪نہٕ سۭتۍ چھُ تٔمۍ سُنٛد خوٗن کم گژھان۔ ژٕ چھُکھ دۄد چٮ۪وان، مگر چٮ۪وان چھُکھ بظٲہِر ماجہِ ہُنٛد خوٗن۔ کیازِ کمزوری چھِ چانہِ ماجہِ صحتس یِوان، ییٚمہِ ساتہٕ ژٕ تٔمِس ژٕہ چھُکھ ہٮ۪وان۔ گوٚبرۍ میٲنۍ تھٲیِو یاد، وۄنۍ چھِ دپان رۄب، تیٚلہِ چھُکھ نمازِ گُزار کامیاب، تیٚلہِ چھُکھ باریش ٲسِتھ کامیاب، تیٚلہِ چھُکھ توحید و سنتُک اقرار کٔرِتھ کامیاب۔ أن اشکر لی ولوالدیک، اکھ بٔنۍ زِ میون شُکر گُزار، بیٚیہِ بٔنۍ زِ پننٮ۪ن والدینن ہُنٛد شُکر گُزار۔ نہامی صٲب، مےٚ تارٕ حض فکرِ پننِس وۄستاد سٕے۔ کُنہِ ساتہٕ دپٮ۪کھ نہامی صٲبس، کُنہِ ساتہٕ دپٮ۪کھ مےٚ طالبِ علمس۔ مےٚ ون تہٕ حض، أن اشکر لی ولوالدیک۔ اکھ بٔنِو میون شُکر گُزار، بیٚیہِ بٔنِو والدینن ہُنٛد شُکر گُزار۔ یہِ کیٛاہ گٔے شُکر گُزٲری؟ ول بہٕ ونے، سفیان بن عیینہ، سٲری پٔرِو رحمت اللہ علیہ۔ سفیان بن عیینہ چھُ ونان، مےٚ توٚرُے ییٚمہِ آیتِ کریمہ تل فکرِ یہِ مسلہٕ۔ ول بہٕ سمجھاوتھ میانہِ گوٚبرا یہِ مسلہٕ، یُس مسلہٕ سفیان بن عیینہ رحمت اللہ علیہ چھُے سمجھاوان۔ دپان چھِ رۄب سٕنٛز شُکر گُزٲری گٔیہِ، تمہِ پتہٕ کرو انشاءاللہ یتھ حصی تعمیٖر مُکمل۔ مگر یہِ تھٲیزیو ییٚمہِ اجتماعُک ٲخری کتھ، یِتھ پٲٹھۍ تۄہہِ رمل تھوو ٲخری کتھ یاد، سنت کی اہمیت۔ تھوو نا؟ کیٛاہ تھوو یاد؟ رمل۔ وۄنۍ کیٛاہ تھٲیِو از یاد؟ از تھٲیِو تُہۍ یہِ یاد، سفیان بن عیینہ۔ یہِ چھُنہٕ تگان زیادٕ ونُن کینٛہہ، مگر ؤنۍزیو، یاد کٔرۍزیو، سفیان بن عیینہ رحمت اللہ فرماوان، مےٚ توٚر امہِ آیتِ کریمہ تل فکرِ، رۄب سٕنٛز شُکر گُزٲری گٔے، کم از کم پٔرۍزِ مُسلمان مرد تہٕ مُسلمان کوٗر ٲسِتھ دۄہس راتس پانٛژھ وقت نماز۔ کٔژ وقت؟ اگر تہجدس منٛز کمی چھِ گژھان، وارٕ وارٕ کرو عادت، کروا؟ گۄڈٕ زٕ زٕ رکٲژ، پتہٕ ژور ژور رکٲژ، پتہٕ شےٚ، پتہٕ ٲٹھ برابر انشاءاللہ۔ یہِ گٔے رۄب سٕنٛز شُکر گُزٲری۔ مگر ییٚمہِ آیتِ کریمہ تل توٚر مےٚ فکرِ، یُس بچہِ پانٛژھ وقت نماز پرن وول، سفیان بن عیینہ رحمت اللہ علیہ چھُس ونان، اگر نہٕ پانٛژھ وقتن یاد روٗدُے نماز پرنہٕ پتہٕ پنُن مول موج، مےٚ چھُے خوف، رۄب گوٚژھُے نہٕ ونُن، مےٚ ونیومے أن اشکر لی ولوالدیک، اکھ بٔنۍ زِ میون شُکر گُزار، بیٚیہِ بٔنۍ زِ مٲلِس ماجہِ ہُنٛد شُکر گُزار۔ پانٛژھ وقت پٔرِتھ تہٕ میٲنۍ کٔرٕتھ شُکر گُزٲری، مگر مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ روٗدُے نہٕ دُعا یاد۔ موبایلٕچ ٲسٕے زیادٕ پہم فکر، بیٚیہِ کُنہِ چیٖزٕچ ٲسٕے زیادٕ پہم فکر۔ سلام پھِرتھٕے درٛاکھ نٮ۪بر، مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ موٚنگُتھ نہٕ رب ارحمہما کما ربیانی صغیرا۔ یِتھے پٲٹھۍ درٛاکھ یہِ منٛگنَے مسجد منٛز نٮ۪بر۔ مےٚ چھُے خوف، رۄب گوٚژھُے نہٕ ونُن، پانٛژھ وقت تہِ گٔیی واپسٕے۔ پانٛژھ وقت کرے نہٕ پننہِ دربارٕ قبوٗل، کیازِ مےٚ ونیومے أن اشکر لی ولوالدیک، اکھ بٔنۍ زِ میون شُکر گُزار، بیٚیہِ بٔنۍ زِ مٲلِس ماجہِ ہُنٛد شُکر گُزار۔ بنوا؟ بنوا؟ انشاءاللہ۔ بڑِ نہٕ کلام۔ برونٛٹھ کنہِ نہٕ بِہُن مٲلِس ماجہِ ہِنٛدِ لبہِ سۭتۍ، برونٛٹھ کنہِ بیٚہنٕچ کوٗشِش کرٕنۍ۔ مٲلِس ماجہِ بڑٕ رٕتیو الفاظو آلو کرُن، تٔمِس سۭتۍ بڑٕ حلیٖمی تہٕ بُردبٲری ہُنٛد کردار ہاوُن۔ یی چھُ مسجدِ ہُنٛد پیغام۔